جناب ہیلتھ ڈپارٹمنٹس مز کنسالٹیٹ سویپر کنسالٹیٹ ہیلپر حض کنسالٹیٹ ڈرائیور کنوہ شیتھ شُنمتھ پہ کام کر وی کور امہ غرض موجود یہ پروٹسٹ کہ یہ آل کیجول لیبر ہیلتھ ڈپارٹمنٹ طرف امہ موجود کہ کرتن رگولائزیشن بی کرتن سن منیمم ویجز ایکٹ لاگو کیجول لیبرس یہ ہر کن ڈپارٹمنٹ جناب آمت پنہ ہیلتھ ڈپارٹمنٹ طرف آمت ڈیمانڈ اہس منیمم ویجز ایکٹ تو رگولائزیشن جموں اینڈ کشمیر یونائٹیڈ ڈیلی میجرز سینٹر